یُس قوم رٮ۪تس دی امامس 10,000، راتس دی گٮ۪ون وٲلِس 40,000، تمہِ قومٕکۍ جوان بننا گٮ۪ون وٲلۍ کِنہٕ امام؟ کیٛاہ بنن؟ کیٛازِ راتس چھُ اکھ ڈال دِنۍ 40,000۔ ییٚتہِ چھم رٮ۪تس کرٕنۍ امامت، اگر کانٛہہ وقت گوم فوت، اتہِ چھم پتہٕ بے عزتی کران انتظامیہ تہِ، نمٲز تہِ۔ مولوی صٲب کتہِ حض اوس؟ ہتا بچی ہا ٲسٕم بیمار۔ مےٚ چھُ ذاکر صٲب ییٚتہِ تھَس، وُنۍ اوسُم کران فون، دوٚپُن بچی چھم بیمار، تس کٔرنس شفایہِ کاملہ، تُہنٛدٮ۪ن تمام بیمارن سان۔ آمین۔ دپان بہٕ چھَس أنٛدرَس وڑا وڑا دِوان، او یہِ مُبارکس کُن تہِ چھَس نظرا نظرا دِوان۔ یِم چھِ پننِس قربانِ مُبارکس ٹیب دِوان۔ أتھۍ منٛز چمکیو جبیٖنِ مُبارکس پٮ۪ٹھ عرقِ مُبارک محمد رسول اللہ صلی اللہ علیہ وسلم۔ زن چمکیو میون حجرے مبارک۔ ییٚلہِ عرقِ مبارک گوٚو نمودار جبیٖنِ مبارکس پٮ۪ٹھ جناب محمد رسول اللہ، بہٕ چھَس یہِ وٕچھنہٕ پتہٕ پنٕنۍ چشمانِ مبارک نم دِوان پیش کٔرِتھ۔ مےٚ ہیوٚتُن چشمو اوٚش وسُن۔ کٔمِس؟ عائشہ۔ مےٚ کُن ترٛٲوٕکھ نظرِ مبارک، عائشہ ودان کیٛازِ چھکھ؟ دوٚپُن، کِہیٖنۍ نہ حض، یہِ چھُم خوشی ہُنٛد اوٚش یا رسول اللہ، یہِ چھُم خوشی ہُنٛد اوٚش۔ فرموس، کیٛاہ دٔلیٖل؟ دوٚپُن، یاد پیوٚم ابو کبیر ہزلی، دورِ جاہلیتُک شٲعر یا رسول اللہ صلی اللہ علیہ وسلم۔ فرموس، کیٛاہ دٔلیٖل؟ تُہۍ چھِو پنُن قربانِ مبارک شیران، بہٕ ٲسٕس أنٛدرَس وڑا وڑا دِوان، جبیٖنِ مبارکس پٮ۪ٹھ گوٚو عرقِ مبارک نمودار، تُہنٛز شکلِ مبارک، صورتِ مبارک چمکے زیادٕ پہم۔ اوے ووٚتھُم اوٚش تہٕ یاد پیوٚم ابو کبیر ہزلی، دورِ جاہلیتُک شٲعر۔ تٔمۍ چھِ پننِس یارس کٔرمٕتۍ تعریف، اگر سُہ زندٕ آسہِ ہے تہٕ نظر تُلہِ ہے تُہنٛدِس رویہِ مبارکس، یارس گژھِ ہے نہٕ تعریف کرٕنۍ مشربٕے، سُہ کرِ ہے تُہنٛدِس رویہِ مبارکس تعریف یا رسول اللہ صلی اللہ علیہ وسلم۔ فرموس، تٔمۍ کیٛاہ ووٚنمُت؟ تٔمۍ ووٚن عربی پٲٹھۍ، دوٚپنس، إذا نظرت إلى آسرة وجهه برقت كبرق الأرض المتهلل۔ معنی گوٚو، ییٚلہِ بہٕ یارٕ سٕنٛدِس رویَس کُن چھُس نظر ترٛاوان، مےٚ چھُ باسان زوٗن چھِ زَن اَمے رویہِ منٛز نیران۔ مےٚ حض باسان زوٗنہِ چھَنہٕ تیٖژ چمک، ییٖژاہ تُہنٛدِس رویہِ مبارکس چمک کٔرمٕژ عطا پروردگارن یا رسول اللہ صلی اللہ علیہ۔ فرموس، عائشہ، خۄش کوٚرتھس، خۄش کٔرنی پروردگار۔ عائشہ، خۄش کوٚرتھس، خۄش کٔرنی پروردگار۔ میانیو امت چو کوڑو خاندان کٔرزن خۄش، میانیو امت چو ہمشیرو خاندان کٔرزن خۄش۔ ییٚلے کٲنٛسہِ ہٕنٛدِس ڈٮ۪کس آیکھ مڑنہٕ، ییٚلہِ کٲنٛسہِ ہٕنٛز خاندارِنۍ بنییکھ، وۄنۍ تھٲیزن خاندار ہمیشہِ خۄشُک خرم، وۄنۍ کٔرزن نہٕ خاندار تنگ۔ کالہٕ اکھ چیٖز، صُبحن بیٛاکھ چیٖز۔ وُنہِ چھِ آسان نکاح کرنے تہٕ دپان چھِیَس، بہٕ نیرے بیوٚن، مےٚ چھے نہٕ چٲنِس مٲلِس ماجہِ سۭتۍ برابردی۔ واریاہو کوریو چھِ پنٕنۍ خاندار زہر کھٮ۪نس واتنٲومٕتۍ۔ چھِکھا؟ چھِکھا؟ واریاہو کوریو۔ یِمو کالہٕ کوٚر نکاح، صُبحن چھِ دپان خاندارس، مےٚ چھُنہٕ چٲنِس مٲلِس ماجہِ سۭتۍ برابردی۔ نہ، نہ، پانہٕ ؤنۍ کٔرزیو زندگی خوشی سان بسر۔ ژٕ کٔرزن پنُن خاندار رٲضۍ، ژٕ کٔرزن پنُن خاندار کوٗتاہ رٲضۍ؟ أمِس چھُے 5 بجہِ ٹایم یِنُک واپس۔ یہِ چھُ 5 بجہِ یِوان آفسہٕ پٮ۪ٹھ، دُکان پٮ۪ٹھ، یا میٲنۍ پٲٹھۍ آسہِ موٚزوٗر، بہٕ تہِ چھُس نا موٚزوٗر، 6 بجہِ یِوان واپس۔ یکدم نیٖرزِس استقبالس براندس تام۔ کوٚتامتھ؟ استقبالس نیٖرزِ، اورٕ چھُ خاندار یِنہٕ وول۔ تِتھ پٲٹھۍ ییٖزٮ۪س پیش، فرماوان محمد رسول اللہ صلی اللہ، إذا نظر إليها تسره۔ ییٚلہِ خاندار تھٔکِتھ یی اورٕ دُکان پٮ۪ٹھ، ییٚلہِ خاندار مٔزوٗرۍ دۄہ کٔرِتھ تھٔکِتھ یی، مگر ییٚلہِ چٲنِس رویس کُن پیٚیَس نظرا، أمِس گژھِ سٲرٕے تھکاوٹ گژھٕنۍ دوٗر، یہِ گژھِ کرُن تبسم ژےٚ وٕچھِتھ، أمِس گژھِ بیٚیہِ گژھُن پنُن پان خۄش خرم۔ نتہٕ اگر تِژھ ٲس، یہِ چھُ بِچور 10 گز برونٛٹھٕے أمِس تھر وسان، خبر أنٛدرٕ کنہِ چونچہِ وسیا، خبر أنٛدرٕ کنہِ بانہٕ وسیا، أنٛدرٕ کنہِ کرٛوٚس وسیا، کیٛاہ وسیا، اللہ تعالیٰ بہتر۔ فرمووُکھ، یہِ گٔے نہٕ رٕژ خاندارِنۍ کینٛہہ۔ خاندار کٔرزٮ۪ن خۄش، نمبر 1۔ نمبر 2، اذا امر، ییٚلہِ خاندار حُکم کری، تٔمۍ سٕنٛدِس حُکمس ادل بدل کٔرزِ نہٕ۔ اطاعت و فرما بردٲری کٔرزٮ۪س، بیٚیہِ کٔرزِ أمۍ سٕنٛدِ غیر موجوٗدگی منٛز أمۍ سٕنٛدِس مالس تہِ رٲچھ، أمۍ سٕنٛدِس عزتس تہِ رٲچھ۔ خاندر کوٚر، طاقت دیُت رۄبن، وۄنۍ کیٛاہ چھِ والٕنۍ؟ حقوٗق۔ مستورات کیٛاہ چھِ کرٕنۍ؟ فرائض والٕنۍ نکھٕ۔ کیٛاہ والٕنۍ نکھٕ؟ فرائض۔ حقوٗق کیٛاہ چھِ؟ تِم چھا زٲنۍمٕتۍ؟ تِم چھا پتہ؟ ییٚتہِ نہٕ 60 وُہرِس پتہ مےٚ کیٛاہ حقوٗق، پتہ چھا سا؟ کٔشیٖرِ گٔے یِہوٚے پتہ، ڈنڈٕ تھاوُن گٔڑِتھ، کالہٕ تہِ چوب۔ پتہٕ چھُ مول موج دپان، یہِ چھُ مےٚ بڑٕ فرما بردار، گۄگل کھٲلنس میٲنِس وننس پٮ۪ٹھ۔ کیٛاہ کھٲلنس؟ یُس گۄگل کھالہِ ییٚتہِ، سُہ گوٚو اصل۔ یُس خاندارنہِ ییٚتہِ حقوٗق والہِ نکھٕ، سُہ گوٚو نہٕ اصل، سُہ گوٚو نہٕ اصل کینٛہہ۔ فرمووُکھ نہ، بہتریٖن مرد گوٚو سُہ یُس خاندارنہِ ہٕنٛدۍ حقوٗق حق ادائیگی منٛز پیش کرن وول، خاندارنہِ ہٕنٛدۍ حقوٗق نکھٕ والن وول۔ اگر نہٕ والن، فرمو محمد رسول اللہ صلی اللہ علیہ وسلم، ییٚمِس خاندارنہِ کرِ رۄبِ کائناتن عطا اکہِ کھۄتہٕ زیادٕ، مگر یہِ گوٚو نہٕ یِمن خاندارنٮ۪ن حقوٗق نکھٕ والان، یہِ گوٚو نہٕ یِمن درمیان عدل کران۔ سُہ مرد تھٲیِن یاد، تٔمِس تُلہِ میدانِ محشرس منٛز پروردگار نٮ۪صبٕے جسم ہٮ۪تھ، نٮ۪صبس کرٮ۪س فالج پروردگار۔ تٔمِس مردس کرِ نٮ۪صٕف جسم فالجہِ منٛز پیش پروردگار، ییٚمۍ نہٕ خاندارنٮ۪ن ہٕنٛدۍ حقوٗق، خاندارنٮ۪ن درمیان آسہِ عدل و انصاف کوٚرمُت۔ فرمووُکھ، اگر تُہۍ مُسلمانو منٛز پرٛزناوُن آسہِ، میانیو اُمتیو منٛز پرٛزناوُن آسہِ، کُس چھُ فرما بردار؟ کُس؟ ناو گٔے پنٕنۍ مُبارک۔ ژٕ چھُکھ حنفی، ژےٚ مُبارک۔ بہٕ چھُس اہل الحدیث، مےٚ مُبارک۔ بیٛاکھ چھُ بیٚیہِ کانٛہہ، تٔمِس پنُن ناو مُبارک۔ ناون پٮ۪ٹھ ما ژوو أسۍ لڑٲے؟ ژووا؟ نہ، ژوٕنۍ گژھِ منٛزٕ۔ مٔلۍ پٲرۍ تہِ گژھِ ژوٕنۍ، لٔلۍ پٲرۍ تہِ گژھِ ژوٕنۍ، سارنٕے جاین گژھِ ژوٕنۍ۔ امہِ سۭتۍ چھِ قومس کیٛاہ؟ عزت میلان۔ لڑٲے گژھِ ژوٕنۍ۔ یِمن یوٗٹیوٗبرن پٮ۪ٹھ گژھِ نہٕ ژوٕنۍ کینٛہہ، نہ گژھِ یِمن شرابن پٮ۪ٹھ ژوٕنۍ، بس گژھِ ژوٕنۍ أتھۍ رفع الیدینس پٮ۪ٹھ، آمین بالجہرس پٮ۪ٹھ، صف رلاونس پٮ۪ٹھ، توحیدس پٮ۪ٹھ گژھِ لڑٲے ژوٕنۍ۔ یِمن فضولیاتن پٮ۪ٹھ گژھِ کرُن اتحاد۔ مٲنٛزِ رٲژ پٮ۪ٹھ چھےٚ زانٛہہ قومس لڑٲے گٔمٕژ؟ گٔمٕژ چھا؟ گٮ۪وَن والٮ۪ن پٮ۪ٹھ چھےٚ لڑٲے گٔمٕژ زانٛہہ؟ ییٚتہِ کتھ پٮ۪ٹھ چھِ لڑٲے گٔمٕژ؟ ہے مسجد منٛز کوٚرُکھ رفع الیدین، سٲنۍ نماز کٔرٕکھ خراب۔ مسجد منٛز کوٚرُکھ آمین بالجہر، سٲنۍ نماز کٔرٕکھ خراب۔ أمۍ رلووٕے مےٚ کھۄرس سۭتۍ کھۄر، مےٚ گوٚوُے نہٕ یہِ برداش۔ انا للہ و انا الیہ راجعون۔ نہ، نہ، ناو گوٚو پانس پانس۔ مگر کُس چھُ بہتر؟ حنفیو منٛز، اہل الحدیثو منٛز، تتہِ چھُ یہِ خیرکم لأہلہ، خیرکم لأہلہ۔ سنن ترمذی۔ میانیو اُمتیو منٛز گوٚو سُے بہتر، یُس پننٮ۪ن گرِکٮ۪ن سۭتۍ رُت، یُس پننٮ۪ن گرِکٮ۪ن سۭتۍ رُت۔ ساروی کھۄتہٕ رُت اوس پننٮ۪ن گرِکٮ۪ن سۭتۍ محمد رسول اللہ صلی اللہ علیہ وسلم۔ رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. رب زدنا علما. سبحانك لا علم لنا إلا ما علمتنا إنك أنت العليم الحكيم. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. وبارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم انفعنا بما علمتنا وعلمنا ما ينفعنا وزدنا علما۔ ربنا آتنا في الدنيا حسنة وفي الآخرة حسنة وقنا عذاب النار۔ ربنا لا تزغ قلوبنا بعد إذ هديتنا وهب لنا من لدنك رحمة إنك أنت الوهاب۔ ربنا لا تجعلنا فتنة للقوم الظالمين ونجنا برحمتك من القوم الكافرين۔ ربنا إننا آمنا فاكتبنا مع الشاهدين۔ ربنا إننا آمنا فاكتبنا مع المسلمين، فاكتبنا مع المؤمنين، فاكتبنا مع الموحدين، فاكتبنا مع الصالحين۔ رب ارحمهما كما ربياني صغيرا۔ واغفر لنا وللمؤمنين والمؤمنات والمسلمين والمسلمات الأحياء منهم والأموات، إنك غافر الذنوب والخطايا، برحمتك يا أرحم الراحمين۔ آمين يا رب العالمين۔ ہا مسلمانو، مسلمان، یس دپان سُے بنہِ زِ ہے۔ ہا مسلمانو، مسلمان، یس دپان سُے بنہِ زِ ہے۔ کیٛاہ مسلمانو چھُ کوٚرمُت نظرِ تل تی أنۍ زِ ہے۔ کیٛاہ مسلمانو چھُ کوٚرمُت نظرِ تل تی أنۍ زِ ہے۔ رب سٕنٛدٮ۪ن بے شمار تعریفاتن سۭتۍ بے انتہا درود و رحمت، درود و عظمت، درود و برکات تمام پیغمبران عظام علیہم الصلوۃ والسلامن، بالخصوص ییٚمہِ امت کِس سردار و سربراہ محمد رسول اللہ صلی اللہ علیہ وسلم۔ لٔلۍ پٔرۍ چہِ مسجد شریفس اندر چھِ أسۍ وٕنکیٚنس أکِس مجلس نکاحس منٛز حاضر۔ ربس منٛگو، اللہ تعالیٰ بنٲیِن یتھ نکاحس خیر و برکتُک نکاح، یِمن دۄشوٕنی کٔرِن خوشحال زندگی عطا۔ أمِس میانہِ کورِ کٔرِن علمہٕ چٮ۪ن کورٮ۪ن سان ڈٮ۪کہٕ پوٗرٮ۪ر عطا۔ ییٚمِس میٲنِس گوٚبرس کٔرِن علمہٕ کٮ۪ن گُلن سان رٲچھ تہٕ حفاظت۔ یتھ مجلس منٛز یِم بے روزگار، رب کٔرنو سارنٕے حلال روزی عطا۔ یِم بیمار، تِمن کٔرنو شفایہِ کاملہ، شفایہِ عاجلہ۔ اسہِ کورِ مالٮ۪ن کٔرِن سارنٕے پردٕ پوش۔ آمین۔ مجلس چھِ انتہٲئی اہمیتٕچ حامل۔ کیازِ؟ یہِ چھِ نکاحٕچ مجلس۔ نکاح چھِ دینی ضرورت، نکاح چھِ سمٲجی ضرورت، نکاح چھِ اخلٲقی ضرورت، نکاح چھِ انسٲنی ضرورت۔ اوے آو حکم کرنہٕ، یُتھُے بالغ گژھنو اولاد، یِہنٛدِ نکاحُک کٔرزیو انتظام۔ کیازِ؟ نکاح چھُ کُنہِ ساتہٕ فرض، عام حالتن منٛز چھُ نکاح سنت، کُنہِ ساتہٕ چھُ نکاح حرام۔ پتہٕ سمجھاون علماء، فرض چھُ نکاح ییٚلہِ لڑکس تہٕ لڑکی باسہِ، مےٚ ہیٚکہِ نہٕ سیلف کنٹرول وۄنۍ حٲصِل گٔژھِتھ، بہٕ ہٮ۪کہٕ one way or other way گۄناہ گار گٔژھِتھ، اگر نہٕ بہٕ نکاح کِس رشتس منٛز گنڈنہٕ آس، بہٕ گژھٕ تیٚلہِ گۄناہ گار۔ امہِ ساتہٕ چھُ نکاح فرض۔ ییٚلہِ لڑکس تہٕ لڑکی باسہِ، مےٚ ہیٚکہِ نہٕ ایمان تہٕ اخلاق سلامت روٗزِتھ، امہِ ساتہٕ کیٛاہ چھُ نکاح؟ فرض۔ امہِ ساتہٕ کیٛاہ چھُ نکاح؟ اگر نہٕ کوٚر مٲلۍ ماجہِ سنٛز، اگر نہٕ کوٚر سرپرستو انتظام، سٲری علماء چھِ یتھ کتھِ پٮ۪ٹھ اتفاق تھاوان، اگر یہِ لڑکہٕ یا لڑکی گٔے گۄناہ گار، لڑکہٕ یا لڑکی گٔے، ییٖتیٛاہ یِم چھِ گۄناہ گار، ییٖتیٛاہ چھِ یِہِنٛدۍ سرپرست تہِ گۄناہ گار۔ یہِ چھِ اسلٲمی تعلیٖم، یہِ چھِ اسلٲمی احکام۔ وۄنۍ چھُ وننہٕ یِوان، یُتھُے تُہۍ پنٕنۍ گوٚبٕرۍ لٔبِہُکھ بالغ، تِمن کٔرزیو نکاح، تِمن کٔرزیو۔ بالغ کیٛاہ گوٚو؟ یا معشر الشباب، اے امت کیو جوانو، من استطاع منکم الباءة، یِمن تۄہہِ منٛز پروردگار کرِ طاقت عطا۔ طاقت کیٛاہ گوٚو؟ طاقت گوٚو کٔشیٖرِ، بہٕ تارٕ فِکرِ۔ طاقت چھُ کٔشیٖرِ ہٕنٛدِس مُسلمانس زوٗل کرُن شاید۔ یہِ چھُنہ طاقت سمجھ؟ 6-6 کوینٹل مارٕنۍ نا، گٮ۪وَن وان لاگُن، یِہوٚے گوٚو نا طاقت ییٚتہِ کٔشیٖرِ۔ بہٕ چھُس کٔشیٖرِ ہٕنٛز کتھ کران، اسلامٕچ کتھ کرٕ بہٕ انشاءاللہ سۭتۍ سۭتۍ۔ کٔشیٖرِ چھِ ونان طاقت گوٚو ڈیکوریشن کرُن، طاقت گوٚو رسم و رواج کرُن، طاقت گوٚو فضوٗل خرچی کرُن۔ نہ، طاقت گٔے زٕ چیٖز۔ طاقت کٔژ چیٖز گٔے؟ طاقت گٔے زٕ چیٖز۔ اکھ گژھِ أمِس لڑکس آسُن جسمٲنی قوت، بیٚیہِ گژھٮ۪س آسٕنۍ مٲلی قوت۔ بیٚیہِ کیٛاہ گژھٮ۪س آسٕنۍ؟ کیٛازِ؟ گرٕ بٲژ سٕنٛدۍ چھِ دۄیہِ قٕسمٕکۍ حقوٗق، اکھ گٔے مٲلی حقوٗق، بیٚیہِ گٔے جسمٲنی حقوٗق۔ یِمن گوٚبرن، یِمن جوانن دۄشوے قٕسمٕکۍ حقوٗق نکھوالنُک طاقت، یِمن گوٚبرن اللہ تعالیٰ ہن چھِ دۄشوے قٕسمٕکۍ حقوٗق نکھوالنُک طاقت کوٚرمُت عطا۔ یِم جسمٲنی طور تہِ ہیٚکن گرٕ بٲژ سٕنٛدۍ حقوٗق نکھوٲلِتھ، یِم مٲلی طور تہِ ہیٚکن گرٕ بٲژ سٕنٛدۍ حقوٗق نکھوٲلِتھ، تِم کٔرزیو نکاح۔ وۄنۍ گژھِ پتہ آسٕنۍ مٲلی حقوٗق کیٛاہ گٔے۔ یِم گٔے ژور چیٖز۔ کٔژ چیٖز؟ یاد تھٲیزیو تُہۍ، چونکہ میڈیا چھُ، یہِ چھُ واتان گرٕ پتہٕ گرٕ کتھ، امہِ موٗجوٗب چھُس بہٕ وضاحتن ونان۔ دپان مٲلی حقوٗق گٔے ژور چیٖز۔ مٲلی حقوٗق کٔژ گٔے؟ گۄڈٕنیتھ گوٚو، لڑکس گژھِ آسُن گرٕ بٲژس نانہٕ نفقہٕ دِنُک طاقت، صبحُک تہٕ شامُک غذا دِنُک طاقت۔ أمِس یہِ ضروٗرت چھِ غذا طور، سُہ گژھِ یہِ غذا پوٗرٕ کرنُک آسُن طاقت تھاون وول۔ اتھ چھِ ونان نانہٕ نفقہ۔ نانہٕ نفقہ دِنُک ییٚمِس طاقت، یہِ گوٚو گۄڈٕنیُک چیٖز۔ دوٚیِم، پلو پۄشاک، ستر پوشی چھِنا، ونٛدٕ آو وۄنۍ لگن گرم پلو، رٮ۪تہٕ کال آو وۄنۍ لگن سرد پلو۔ وۄنۍ کیٛاہ لگن؟ سرد پلو۔ أمِس گژھِ آسُن گرٕ بٲژس پلو پۄشاک دِنُک۔ بیٛاکھ لفظ ؤنِو تُہۍ یتھ، أمِس گژھِ گرٕ بٲژس آسُن ستر پوشی کرنُک طاقت۔ ستر پوشی کرنُک۔ کٔژ چیٖز گٔے؟ زٕ۔ ترٛیٚیِم گوٚو، یہِ گژھِ گرٕ بٲژس ہٮ۪کُن شیلٹر دِتھ، سۄ ما بیٚہہِ نیٚبرٕ کنہِ۔ أمِس گژھِ آسُن روزنہٕ خٲطرٕ مکان، روزنہٕ خٲطرٕ کمرٕ جوڑا۔ یہِ چھُنہٕ ضروٗری أمِس گژھن 10 کمرٕ آسٕنۍ، 20 کمرٕ آسٕنۍ۔ أمِس گژھِ روزنہٕ خٲطرٕ آسُن گرٕ بٲژس کیُتھ شیلٹر۔ گرٕ بٲژس کیُتھ۔ کٔژ چیٖز گٔے؟ ترٛےٚ۔ ژوٗرِم گوٚو، یہِ أمِس امہِ پتہٕ لگہِ دوا پھوٚل لگٮ۪س کُنہِ ساتہٕ، رشتہٕ دارس نِش گژھنس منٛز لگٮ۪س کِراے کُنہِ ساتہٕ، أمِس لگن امہِ علاوٕ رۄپیہِ 10، تِم گژھنس آسٕنۍ أمِس گرٕ بٲژس طاقت دِنُک۔ یِم ژور چیٖز گژھِ یہِ لڑکہٕ پوٗرٕ کرنُک طاقت آسُن تھاوان۔ یِم گٔے مٲلی حقوٗق۔ یِم کیٛاہ گٔے؟ مٲلی حقوٗق۔ پتہٕ گٔے جسمٲنی حقوٗق۔ جسمٲنی حقوٗق گٔے، یہِ گژھِ پرٛٮ۪تھ ترٛیٚیو راتو پتہٕ ژوٗرِم رات گُزارُن پننہِ گرٕ واجنہِ سۭتۍ۔ کیٛازِ أکِس مُسلمانس کٔژ نکاح کرنُک چھُ جواز؟ ژور۔ کٔژ؟ زورٕ پہن ؤنِو، کٔژ؟ کٔژ ووٚنما؟ ژور نکاح۔ کٔژ نکاح؟ ژور۔ اسلام چھُ ونان، ژور نکاح ہیٚکہِ ایٹ اے ٹایم تھٲیِتھ مرد۔ اگر أمِس باسہِ اکہِ نکاح سۭتۍ چھنہٕ میانہِ جسمٕچ تریش ژلان، یہِ کٔرِن دوٚیِم نکاح۔ ییٚلہِ أمِس باسہِ دوٚیمہِ نکاح سۭتۍ چھنہٕ میٲنۍ تریش ژلان، یہِ کٔرِن ترٛیٚیِم نکاح۔ مگر سماج چھُ کرُن ٹچ۔ ییٚتہِ اگر 30 ؤرِس خاندارِنۍ چھِ گُزران یا 40 ؤرشہِ خاندار چھُ گُزران، پتہٕ آسنس بچہِ جورا، أمِس چھا دوٚیِم نکاح کرنُک دِوان طاقت؟ دِوان چھِ سا اجازت؟ طاقت نہٕ، اجازت چھِ سا دِوان؟ دپان چھِس، وۄنۍ چھکھ ژٕ بچن پتہٕ، یہِ گژھِ وۄنۍ مندچھ، ژےٚ چھی زٕ بچہِ، ژٕ کرکھ دوٚیِم خاندار یا دوٚیِم نکاح۔ یہِ چھا اسلٲمی سونچ کِنہٕ یہِ چھِ جہالت؟ یہِ چھِ جہالت۔ یہِ چھِ، اگر کٲنٛسہِ خاندار گُزریو، یہِ چھِ جوان 40 ؤرِش، أمِس چھُ دوٚیِم نکاح کرنُک اختیار۔ اگر کٲنٛسہِ خاندارِنۍ گُزرے، یہِ چھُ جوان، اتھ چھِ زٕ بچہِ، أمِس چھِ دوٚیِم خاندارِنۍ کرنُک اجازت۔ کیازِ سلف ٲسۍ ونان، اگر سانہِ زندگی ہٕنٛدۍ 10 دۄہ آسن باقٕے، عبداللہ ابن مسعود رضی اللہ تعالیٰ عنہ، اگر کنفرم آسہِ میانہِ زندگی ہٕنٛدۍ چھِ 10 دۄہ باقٕے، 10 دۄہن تہِ کرِ نہٕ پسند بے نکاح روزُن ابن مسعود۔ سٲری پٔرِو رضی اللہ تعالیٰ۔ ییٚتہِ چھِ 40 ؤرین بنڈُس تُلناوان، تُلناوان چھا؟ ییٚتہِ چھِ 40 ؤرین تھاوان نکاح بغٲر۔ نسا ہے، ژور ہیٚککھ ژٕ ایٹ اے ٹایم تھٲیِتھ، ژورن تام چھُے ژےٚ جواز۔ امیُک مطلب گوٚو، ییٚلہِ ژور آسن، گۄڈٕنِچ خاندارنہِ پھلہِ، ترٛےٚ رٲژ گُزرنہٕ بعد ژوٗرمہِ رٲژ وٲرۍ۔ جسمٲنی حقوٗقن منٛز چھُ، ژٕ گژھکھ پرٛٮ۪تھ ژورِ رٲژ خاندارنہِ سۭتۍ اکھ رات گُزارُن۔ چھُ دیٖن، اتھ گژھِ نہٕ منٛدچھُن کینٛہہ۔ اسہِ پوٚر ماڈرن فزکس، مگر کتاب الوضو، کتاب الغسل، کتاب الحیض، یہِ پوٚر نہٕ ماڈرن فزکس، اوے روٗدۍ أسۍ ان پڑھ۔ اوے چھُنہٕ 60 ؤرشہِ ماجہِ تہِ نہ غسل تگان تہٕ نہ وضو تگان۔ تگان چھُ سا؟ مگر ہٕکٕٹ چھس تگان 60 ؤرشہِ ماجہِ تہِ۔ 60 ؤرِش موج چھِ نژان مٲنٛزِ رٲژ منٛز، 40 ؤرِش کوٗر چھِ نژان، 30 ؤرِش کوٗر چھِ نژان۔ دپوس ون وضوہس منٛز کۭتیاہ فرٲیض، دپوس ون غسلس منٛز کۭتیاہ فرٲیض۔ یاد چھُ سا؟ پتہ چھا سا؟ أمِس کیٛاہ پتہ؟ صرف گٮ۪وُن، صرف تُبکھ نٲر، صرف مٲنٛزِ رٲتھ، صرف ونُن، صرف وہوور۔ کیازِ أمۍ چھُنہٕ کتاب الوضو پوٚرمُت، مردو نہٕ پوٚرمُت۔ پوٚرمُت چھا؟ فزکس چھِ پٔرمٕژ، باٹنی چھِ پٔرمٕژ، زولجی چھِ، مگر اسہِ چھُنہٕ کتاب الطہارہ پوٚرمُت، اسہِ چھُنہٕ کتاب الآداب پوٚرمُت، کتاب الآداب پوٚرمُت کینٛہہ۔ پرُن گژھِ۔ ییٚلہِ نہٕ أسۍ پروٕے، تیٚلہِ روزو أسۍ ہمیشہِ جہالتس منٛز۔ کتھ منٛز؟ توے چھِ فرقہٕ گژھان۔ یہِ گوٚو وہابی، یہِ گوٚو نجدی، یہِ گوٚو ڈوٚلمُت، یہِ گوٚو بداعتکار۔ أمِس مہٕ دِیِو مسجدِ منٛز اژنہٕ۔ یہِ چھُ اوے موٗجوٗب، بُنیٲدی طور چھُنہٕ اَسہِ علم پوٚرمُت، بُنیٲدی طور چھُنہٕ اَسہِ دیٖن پوٚرمُت۔ اَسہِ کیٛاہ چھُ کوٚرمُت؟ کرکٹ تماشہِ وٕچھ وٕچھ وقتُک زیان چھُ سہلٕے۔ 27,000 کٲشِرۍ نوجوان بخشی سٹیڈیم۔ کۭتیاہ؟ تتھ منٛز چھِ سلفی لڑکہٕ تہِ گژھان، سلفی، کلفی وغیرہ وغیرہ سٲری گژھان۔ سلفی ٲسۍتن یا حنفی ٲسۍتن، کرور بد رۄپیہِ چھِ خرٕچ کران، مگر کتاب الطہارہ پرنہٕ خٲطرٕ چھنہٕ فرصت۔ توے ووٚن ونن وٲلۍ، دوٚپُن، کرکٹ تماشہِ وٕچھ وٕچھ وقتُک زیان چھُ سہلٕے۔ زیان گوٚو نۄقصان۔ راتس تہِ وٕچھتن میچ، دۄہس تہِ وٕچھتن میچ، پرواے چھُنہٕ۔ ادٕ 20 وُہُر وٲتتن، أمِس آسہِ نہٕ سورہ بقرہ تگان پرُن۔ توے ووٚنُس ونن وٲلِس، یہِ چھُ اسلام آبادکُے خالد، دوٚپُن، کرکٹ تماشہِ وٕچھ وٕچھ وقتُک زیان چھُ سہلٕے۔ قرأت یوٚد زیٖٹھ گٔے، پتہٕ ووٚتھ شور ہاے ہاے۔ قرأت یوٚد زیٖٹھ گٔے، پتہٕ ووٚتھ شور ہاے ہاے۔ اسلام، اسلام ناو تھومُت دۄن ژۄن عبادتن ہُنٛد۔ اسلام ناو تھومُت دۄن ژۄن عبادتن ہُنٛد۔ بٔڑۍ دۄہ چھِ تی 12 رٮ۪تھ گٔے نا تمام ہاے ہاے۔ از گوٚو فلٲنۍ صٲبُن دۄہ، از گوٚو فستٲنۍ صٲبُن دۄہ، یِمے دۄہ منٲے مگر اسلام پوٚر نہٕ، اسلام پوٚر نہٕ۔ نتیٖجہٕ درٛاو تہٕ خالدن ووٚن لاسٹس، دوٚپُن، ووٚن خالدس رفیٖقو، گۄڈٕ پر تہٕ بن ژٕ افسر۔ ہتا قرآن یی پتہٕ تہِ پرنہٕ، گۄڈٕ گژھکھ ژٕ پرُن باٹنی تہٕ زالجی، گۄڈٕ گژھکھ ژٕ ہاے آفیشل بنُن، پتہٕ ژےٚ وضوٗ تٔگتنی یا غسل تٔگتنی۔ یوٚت نہٕ تُہۍ تنبلیو، نہ تُہۍ بوٗزِو وارٕ۔ بہٕ گژھٕ بنُن افسر، پتہٕ مےٚ اسلام چھایا۔ خالد چھُ ونان کٲشِر پٲٹھۍ، دوٚپُن، ووٚن خالدس رفیٖقو، گۄڈٕ پر تہٕ بن ژٕ افسر، ادٕ کر نثار دیٖنس یِم صبح شام ہاے ہاے۔ ادٕ کر نثار دیٖنس یِم صبح شام ہاے ہاے۔ مگر اسلام پٔرِو، اسلام پرنہٕ سۭتی تر فکرِ مےٚ کیٛاہ چھِ خاندارنہِ ہٕنٛدۍ حقوٗق۔ نتہٕ چھِ کٔشیٖرِ منٛز وٕنکیٚنس جہالت، ییٚتہِ چھُ کالہٕ نکاح تہٕ صُبحن تضاد، کالہٕ نکاح تہٕ صُبحن، اتھ چھُ تضاد۔ اوے موٗجوٗب مردس چھِنہٕ حقوٗق پتہ آسان کینٛہہ، زنہِ چھِنہٕ فرٲیض پتہ آسان کینٛہہ۔ یِہوٚے پیسٹری ویسٹری گژھِ آسٕنۍ، کھیٚیِو کشہِ پیسٹری۔ پیسٹری کھیٚیِو، ژۄچہِ کھیٚیِو، گۄشتاب کھیٚیِو، رِستہٕ کھیٚیِو، کباب کھیٚیِو، مگر حقوٗق مہٕ زٲنِو، حقوٗق مہٕ زٲنِو۔ معاف کٔرۍزیو مےٚ، تھٲیِو سا برونٛٹھٕے کٔرِتھ نکاح۔ یوٚت نہٕ ہتا گژھِوٕ تۄہہِ، لڑکہٕ گوٚژھ آسُن برونٛہہ کنہِ، لڑکی گٔژھ آسٕنۍ برونٛہہ کنہِ، تِمن تارا حقوٗق فکرِ، فرٲیض فکرِ۔ کٔشیٖرِ منٛز چھِ دپان، یہِ تھٲیِو برونٛٹھٕے مۄکلٲیِتھ، امہِ موٗجوٗب کہِ پتہٕ ییٚلہِ سالٕرۍ یِن، تِمن گژھِ نہٕ ڈسٹرب گژھُن۔ کیٛاہ گژھِ نہٕ گژھُن؟ Disturb, also interfere. نہ گژھِ تِمن انٹرفیئر گژھٕنۍ، نہ گژھِ تِمن ڈسٹرب گژھُن۔ یہِ تھٲیِو برونٛٹھٕے، کیٛازِ ییٚتہِ چھَنہٕ نکاحٕچ اہمیت کینٛہہ، ییٚتہِ چھِ سالس اہمیت، ییٚتہِ چھِ مٲنٛزرٲژن اہمیت، ییٚتہِ چھِ نژن واجنٮ۪ن اہمیت، ییٚتہِ چھِ نژن والٮ۪ن اہمیت۔ اگر نہٕ آسہِ ہے، تیٚلہِ ما دِیہِ ہے کٔشیٖر گٮ۪ون وٲلِس راتس 40,000؟ کۭتیاہ دِوان؟ مسجد کوٗتاہ دِوان؟ 500 گٮ۪ون وٲلِس۔ امامس، امام یُس رٮ۪تس امامت کران، تٔمِس کوٗتاہ دِوان؟ کتھ کٔرِو حض، 10,000۔ یُس قوم رٮ۪تس دی امامس 10,000، راتس دی گٮ۪ون وٲلِس 40,000، تمہِ قومٕکۍ جوان بنہِ نا گٮ۪ون وٲلۍ کِنہٕ امام؟ کیٛاہ بنن؟ کیٛازِ راتس چھُ اکھ ڈال دِنۍ 40,000۔ ییٚتہِ چھم رٮ۪تس کرٕنۍ امامت، اگر کانٛہہ وقت گوم فوت، اتہِ چھم پتہٕ بے عزتی کران انتظامیہ تہِ، نمٲز تہِ۔ مولوی صٲب کتہِ حض اوس؟ ہتا بچی ہا ٲسٕم بیمار۔ مےٚ چھُ ذاکر صٲب ییٚتہِ تھَس، وُنۍ اوسُم کران فون، دوٚپُن بچی چھم بیمار، تس کٔرنس شفایہِ کاملہ تُہنٛدٮ۪ن تمام بیمارن سان۔ آمین۔ میانیو عزیزو، حقوٗق زٲنِو، فرائض زٲنِو۔ حقوٗق چھِ مردس آسان نکھٕ والٕنۍ، فرائض چھِ آسان مستورات ادا۔ حقوٗق کٔمِس چھِ آسان؟ ییٚلہِ خانٛدر کوٚر، طاقت دیُت رۄبن، وۄنۍ کیٛاہ چھِ والٕنۍ؟ حقوٗق۔ مستورات کیٛاہ چھِ کرٕنۍ؟ فرائض والٕنۍ نکھٕ۔ کیٛاہ والٕنۍ نکھٕ؟ فرائض۔ حقوٗق کیٛاہ چھِ؟ تِم چھا زٲنۍمٕتۍ؟ تِم چھا پتہ؟ ییٚتہِ نہٕ 60 وُہرِس پتہ مےٚ کیٛاہ حقوٗق۔ پتہ چھا سا؟ کٔشیٖرِ گٔے یِہوٚے پتہ، ڈنڈٕ تھاوُن گٔڑِتھ، کالہٕ تہِ چوب۔ پتہٕ چھُ مول موج دپان، یہِ چھُ مےٚ بڑٕ فرما بردار، گۄگل کھٲلنس میٲنِس وننس پٮ۪ٹھ۔ کیٛاہ کھٲلنس؟ یُس گۄگل کھالہِ ییٚتہِ، سُہ گوٚو اصل۔ یُس خاندارنہِ حقوٗق والہِ نکھٕ، سُہ گوٚو نہٕ اصل، سُہ گوٚو نہٕ اصل کینٛہہ۔ فرمووُکھ نہ، بہتریٖن مرد گوٚو سُہ یُس خاندارنہِ ہٕنٛدۍ حقوٗق حق ادائیگی منٛز پیش کرن وول، خاندارنہِ ہٕنٛدۍ حقوٗق نکھٕ والن وول۔ اگر نہٕ وٲلِن، فرمو محمد رسول اللہ صلی اللہ علیہ وسلم، ییٚمِس خاندارنہِ کَرِ رۄبِ کائناتن عطا اَکہِ کھۄتہٕ زیادٕ، مگر یہِ گوٚو نہٕ یِمن خاندارنٮ۪ن حقوٗق نکھٕ والان، یہِ گوٚو نہٕ یِمن درمیان عدل کران۔ سُہ مرد تھٲیِن یاد، تٔمِس تُلہِ میدانِ محشرس منٛز پروردگار نٮ۪صبٕے جسم ہٮ۪تھ، نٮ۪صبس کرٮ۪س فالج پروردگار۔ تٔمِس مردس کرِ نٮ۪صٕف جسم فالجہِ منٛز پیش پروردگار، ییٚمۍ نہٕ خاندارنٮ۪ن ہٕنٛدۍ حقوٗق، خاندارنٮ۪ن درمیان آسہِ عدل و انصاف کوٚرمُت۔ فرمووُکھ، اگر تُہۍ مُسلمانو منٛز پرٛزناوُن آسہِ، میانیو اُمتیو منٛز پرٛزناوُن آسہِ، کُس چھُ فرما بردار؟ کُس؟ ناو گٔے پنٕنۍ مُبارک۔ ژٕ چھُکھ حنفی، ژےٚ مُبارک۔ بہٕ چھُس اہل الحدیث، مےٚ مُبارک۔ بیٛاکھ چھُ بیٚیہِ کانٛہہ، تٔمِس پنُن ناو مُبارک۔ ناوَن پٮ۪ٹھ ما ژوٚو أسۍ لڑٲے؟ ژوٚوا؟ نہ، ژوٚوٕنۍ گژھِ منٛزٕ منٛزٕ۔ مٔلۍ پٲرۍ تہِ گژھِ ژوٚوٕنۍ، لٔلۍ پٲرۍ تہِ گژھِ ژوٚوٕنۍ، سارنٕے جایَن گژھِ ژوٚوٕنۍ۔ اَمہِ سۭتۍ چھُ قومَس کیٛاہ؟ عزت میلان۔ لڑٲے گژھِ ژوٚوٕنۍ۔ یِمن یوٗٹیوٗبرن پٮ۪ٹھ گژھِ نہٕ ژوٚوٕنۍ کینٛہہ، نہ گژھِ یِمن شرابن پٮ۪ٹھ ژوٚوٕنۍ، بس گژھِ ژوٚوٕنۍ أتھۍ رفع الیدینس پٮ۪ٹھ، آمین بالجہرس پٮ۪ٹھ، صفر علاونس پٮ۪ٹھ، توحیدس پٮ۪ٹھ گژھِ لڑٲے ژوٚوٕنۍ۔ یِمن فضولیاتن پٮ۪ٹھ گژھِ کرُن اتحاد۔ مٲنٛزِ رٲژ پٮ۪ٹھ چھےٚ زانٛہہ قومس لڑٲے گٔمٕژ؟ گٔمٕژ چھا؟ گٮ۪وَن والٮ۪ن پٮ۪ٹھ چھےٚ لڑٲے گٔمٕژ زانٛہہ؟ ییٚتہِ کتھ پٮ۪ٹھ چھِ لڑٲے گٔمٕژ؟ ہے مسجد منٛز کوٚرُکھ رفع الیدین، سٲنۍ نماز کٔرٕکھ خراب۔ مسجد منٛز کوٚرُکھ آمین بالجہر، سٲنۍ نماز کٔرٕکھ خراب۔ أمۍ رلووُے مےٚ کھۄرس سۭتۍ کھۄر، مےٚ گوٚوُے نہٕ یہِ برداش۔ انا للہ و انا الیہ راجعون۔ نہ، نہ، ناو گوٚو پانس پانس۔ مگر کُس چھُ بہتر؟ حنفیو منٛز، اہل الحدیثو منٛز، تتہِ چھُ یہِ خیرکم لأہلہ، خیرکم لأہلہ۔ سنن ترمذی۔ میانیو اُمتیو منٛز گوٚو سُے بہتر، یُس پننٮ۪ن گرِکٮ۪ن سۭتۍ رُت، یُس پننٮ۪ن گرِکٮ۪ن سۭتۍ رُت۔ ساروی کھۄتہٕ رُت اوس پننٮ۪ن گرِکٮ۪ن سۭتۍ محمد رسول اللہ صلی اللہ علیہ وسلم۔ کوٗتاہ رُت؟ اللہ اکبر، کوٗتاہ رُت؟ ول سا بوز۔ فرماوان تٔمۍ آسہٕ 12 گرٕ واجنہِ، 12 ماجہِ، کانٛہہ اوس آزاد، اکھ ٲس کنیز۔ یِمو 12و منٛز ٲس اکٲے انہرِش، تٔمِس اوس ناو عائشہ۔ کیٛاہ اوسُس ناو؟ عائشہ الصدیقہ الطاہرہ رضی اللہ تعالیٰ عنہا۔ دپان ؤلِو بہٕ ونہو کیُتھ مرد اوس، کیُتھ خاوند اوس، میانہِ دِلُک قرار، میانٮ۪ن چشمن ہُنٛد شہجار، محمد رسول اللہ صلی اللہ علیہ وسلم۔ شوٗبٮ۪س نہ چشمہٕ وننہِ؟ اگر سورُے جسم ونہوس، اگر سورُے اکھ اکھ خوٗنہٕ قطرٕ ونہوس، حق وسہِ ہا نہ؟ وسہِ ہا؟ میٲنۍ جوٲنی گژھنس فدا، میون اہل و عیال گژھنس فدا۔ دپان ییٚلہِ سفرس ٲسۍ نیران، کٲنٛسہِ نتہٕ کٲنٛسہِ ماجہِ ٲسۍ اُمت چہِ سۭتۍ تُلان، چیٖرِ ٲسۍ ترٛاوان، قرعہ اندٲزی ٲسۍ کران۔ ییٚمِس ماجہِ ہُنٛد ناو نیرِ ہے، تٔمِس ٲسۍ پانس سۭتۍ تُلان۔ اکہِ دۄہ چمکو مقدر پروردگارن، میون ناو درٛاو سفرس دوران۔ بہٕ چھَس سۭتۍ سفرس اندر جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ صحابن دوٚپُکھ، تُہۍ پٔکِو برونٛٹھ۔ کمن دوٚپُکھ؟ تُہنٛزِ ماجہِ سۭتۍ گِنٛدِ تام جناب نبی برحق۔ خاندار گِنٛدِ کٔمِس سۭتۍ؟ خاندارنہِ سۭتۍ۔ خاندار گِنٛدِ کٔمِس سۭتۍ؟ اگر چون نیٚچو گِنٛدِ چانہِ نۄشہِ سۭتۍ، حالات روزِ ٹھیٖکھٕے کِنہٕ خراب گژھن؟ خرابٕے گژھن نا۔ میون نیٚچو گژھِ نہٕ میانہِ نۄشہِ سۭتۍ گِنٛدُن۔ نہ گِنٛدنہٕ دِیِو پننٮ۪ن نیٚچوٮ۪ن پننٮ۪ن خاندارنٮ۪ن سۭتۍ، کیازِ یہِ چھُ دیٖن۔ صحابو، تُہۍ پٔکِو برونٛٹھ، تُہنٛزِ ماجہِ سۭتۍ گِنٛدِ تام محمد رسول اللہ صلی اللہ علیہ وسلم۔ صحابہٕ پٔکۍ برونٛٹھ، فرموس عائشہ، ول ژٕ بہٕ گِنٛدو، ول تُلو تامتھ پانہٕ ؤنۍ دور۔ کیٛاہ تُلو پانہٕ ؤنۍ؟ یتھ ژےٚ گرس منٛز پارک چھے، اگر تتہِ چون نیٚچو تہٕ چٲنۍ نۄش دور تُلہِ، أمِس کیٛاہ ونکھ ژٕ؟ مۄکلیو، گرے مۄکلیو، ییٚتہِ پٮ۪ٹھ یہِ أنۍ مۄکلے، سورُے مۄکلیو۔ تہٕ یِم ہا پارکہِ منٛز گِنٛدان پانہٕ ؤنۍ۔ ہتا میون نیٚچو تہٕ میٲنۍ نۄش ہا پارکہِ منٛز گِنٛدان پانہٕ ؤنۍ۔ گِنٛدِن سا، أمِس ہے چھُ اسلامن اجازت۔ بیٛاکھ کتھ تہِ ونہو، سماج چھُس نہ ٹچ کران۔ ییٚتہِ چھُ مول ونان، دپان، ییٚمۍ زامتٕرۍ شیہلووُے مےٚ دِل۔ کٔمۍ؟ زامتُر گژھِ آسُن کورِ سۭتۍ ٹھیٖک۔ زامتٕرۍ شیہلووُے مےٚ دِل، یہِ چھُے میانہِ کورِ سۭتۍ۔ ییٚلہِ نیٚچو آسٮ۪س نۄشہِ سۭتۍ ٹھیٖک، تہِ چھُس نہٕ برداش گژھان۔ زامتُر گژھِ آسُن کورِ سۭتۍ۔ نیٚچو اگر نۄشہِ سۭتۍ آسہِ ٹھیٖک، تہِ چھا برداش؟ برداش چھا؟ وَلہٕ سا تامَتھ گِنٛدو۔ گِنٛدُکھ کیٛاہ، ؤلِو دور تُلو۔ یِم چھِ دور تُلان۔ دور تُلن وول محمد رسول اللہ صلی اللہ علیہ وسلم۔ بیٚیہِ عائشہ رضی اللہ تعالیٰ فرمان، عائشہ، میون جسم مبارک اوس ہلکہٕ، امہِ دۄہ پوٗچھ نہٕ مےٚ دورِ محمد رسول اللہ۔ امہِ دۄہ گٔیَس بٕے برونٛٹھ۔ دۄہا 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 گُزریو، میون جسم مبارک گوٚو بلکی، فیٹی، وزن دار۔ وۄنۍ چھُ بیٛاکھ موقعہٕ تہٕ بیٚیہِ لٲج دور تُلٕنۍ جناب نبی برحق۔ بیٚیہِ کٔمۍ؟ عائشہ رضی اللہ تعالیٰ۔ فرمان، امہِ دۄہ اوس میون جسم مبارک وزنی، بہٕ پوٗشُس نہٕ دورِ، بہٕ پوٗشُس نہٕ قدمہِ مبارکن، برونٛٹھ گٔے محمد رسول اللہ صلی اللہ علیہ وسلم۔ ییٚلہِ برونٛٹھ گٔے تہٕ واپس پھِرِ، چشمانہِ مبارک تُجکھ مےٚ کُن۔ عائشہ رضی اللہ عنہا، مشکل گوٚو یا؟ مےٚ کوٚر سرِ مبارک سۭتۍ اشارٕ، اہن حظ، تُہۍ گٔیوٕ مےٚ آز دورِ منٛز برونٛٹھ۔ اشارٕ کوٚرہم زبٲنہِ نبوت، فرموہم، یہِ گوٚوُے پٔتمہِ دورِ جواب۔ اکہِ دۄہ گٔیَکھ ژٕ برونٛٹھ، از دِتی برونٛٹھ قدمہِ مبارک پیش کٔرِتھ محمد رسول اللہ صلی اللہ علیہ۔ یُتُے یوت اگر بہٕ ونہٕ تیٚلہِ لگہِ راتھ۔ ابو داؤد کہِ حوالہٕ، تبوک پٮ۪ٹھ آیہِ واپس، میٲنِس حجرس اندر ژایہِ تہٕ واو تُلُن۔ واو تُلنہٕ پتہٕ ووٚتھ میانہِ طاقچہِ پٮ۪ٹھ پردٕ تھوٚد، میانٮ۪ن تماشن کُن ترٲو نظرِ مبارک محمد رسول اللہ صلی اللہ علیہ وسلم۔ تماشہٕ کٔمِس ٲسۍ؟ عائشہس۔ یہِ ٲس نا لۄکٹٕے۔ یِم تماشہٕ ٲسۍ کتہِ؟ طاقچس پٮ۪ٹھ۔ یِمن تماشن منٛز اوس اکھ گُر، أمِس گُرِس ٲسۍ مےٚ پر بنٲومٕتۍ۔ کمِکۍ؟ کپرُک پر۔ فرموم، عائشہ، گُرِس چھِ زنٛگہٕ آسان، گُرِس کتہِ چھِ پر آسان؟ بہٕ ؤژھٕس یورٕ، سلیمان علیہ الصلوۃ والسلامس چھُنہٕ حظ گُر ہواہس منٛز ہٮ۪کان صُبحن تہِ اُڑٲیِتھ، شامن تہِ اُڑٲیِتھ۔ ییٚلہِ سلیمان علیہ السلام سٕنٛدِس گُرِس ہواہس منٛز وُڑنُک طاقت، میون گُر تہِ وُڑِ یا رسول اللہ صلی اللہ علیہ وسلم۔ فضحك النبي صلى الله عليه وسلم حتى رأى نواجذه۔ دپان، اسنا ترٛوو میٲنۍ سردار محمد رسول اللہ صلی اللہ علیہ وسلم، تیُتھ اسُن ترٛووُکھ، دہانے مقدس گوٚو یلہٕ، مےٚ پیٚیہِ أڑمہِ مبارکن کُن نظر۔ پانہٕ ؤنۍ ٲسۍزیو اسناوان، پانہٕ ؤنۍ ٲسۍزیو گِنٛدناوان، یِہوٚے گوٚو خاندر، یِہوٚے گوٚو رِشتہٕ۔ رِشتہٕ گوٚو نہٕ کالہٕ نکاح تہٕ صُبحن تضاد۔ کتھ پٮ۪ٹھ چھُ تضاد؟ تضاد کتھ پٮ۪ٹھ چھُ؟ تہٕ منٛدچھنہٕ ہا چھِ کٲشرِو، منٛدچھنہٕ ہا چھِ ییٚتہِ کتھ پٮ۪ٹھ چھُ اختلاف گژھان۔ تہٕ ییٚتہِ حظ چھِ پتہٕ انسانس شرمہِ سۭتۍ گردن جُکان۔ 4 ؤری چھُ گوٚمُت بچی گرِ۔ کٔژ ؤری؟ وجہ چھو پتہ؟ یہِ ٲسۍزیو پتہٕ کٹ کران، یِم ٲسۍزیو نہٕ یِم شارٹ کلپہٕ بناوان کینٛہہ۔ امہِ سۭتۍ چھُنہٕ سماجس رُت اثر پٮ۪وان کینٛہہ۔ مِٹھٲے چھِ أنمٕژ، مِٹھٲے۔ کمو؟ کورِ مالیو۔ یِہوٚے چھِ ٲسمٕژ کم پہم۔ کیٛاہ چھِ ٲسمٕژ؟ یِہوٚے چھُ بنیومُت وجہ۔ مِٹھٲے کم آسنس پٮ۪ٹھ چھِ کورِ گٔمٕتۍ آز 4 ؤری کتہِ؟ پھٔلنہِ۔ یتھ قومس منٛز مِٹھایہِ پھٔلِس پٮ۪ٹھ 4 ؤرین یی رُکاونہٕ کوٗر مالنہِ، تتھ قومس سادیا پروردگار؟ سادِ سا؟ تتھ قومس کریا برکت پروردگار؟ نہ۔ فرمووُکھ، یہِ چھُو صنفِ نادُک، أمِس کٔرزیو رحم و کرمُک کردار پیش۔ تُہۍ چھِو تیٚلہِ رٕتۍ، ییٚلہِ أمِس سۭتۍ رٕتۍ ٲسِو۔ کٔمِس سۭتۍ؟ خاندارنِس سۭتۍ۔ خاندارنِس سۭتۍ پٔکزیو رٕتۍ، تیُتھ رُت پٔکزیو، أمِس گژھِ نہٕ مالیُن پیوٚن یاد۔ تیٚلہِ چھُکھ ژٕ دیٖندار، نتہٕ ٲسۍتن یہِ ییٚمہِ کھۄتہٕ زیوٗٹھ ریش، ییٚمہِ کھۄتہٕ۔ نہ، ییٚمہِ کھۄتہٕ ٲسۍتن یہِ بٔڑ ٹوٗپۍ، کاراکُلی ٲسۍتن یہِ کلس پٮ۪ٹھ، برٛونٛٹھمِس صفس آسہٕ نہٕ نٮ۪ماز پران۔ اگر خاندارنہِ سۭتۍ رُت پوٚکُکھ نہٕ کینٛہہ، دِتُکھ نہٕ دیٖندار قرار جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ کیازِ سنن ترمذی پٔرۍزِ، "ان من خیارکم احسنکم اخلاقا"۔ تۄہہِ میانیو اُمتیو منٛز گوٚو ساروی کھۄتہٕ بہتر سُہ یُس حسنِ اخلاقُک مٲلِک، یُس رٕتہِ اخلاقُک مٲلِک۔ مگر اگر مردٕ سُنٛد اخلاق آسہِ پرٛزناوُن، فرمو، "خیارکم و خیارکم لنسائہم"۔ اگر تۄہہِ مردٕ سٕنٛدِس اخلاقس آسہِ تھرمامیٹر لاگُن، اگر تۄہہِ مردٕ سُنٛد اخلاق آسہِ پرٛزناوُن، یہِ گژھِ أمۍ سٕنٛزِ گرٕ واجنہِ نِش کرُن معلوم۔ ییٚلہِ گرٕ واجِنۍ دی گوٲہی، یہِ چھُ مےٚ سۭتۍ رُت، دٔپۍ زِ تیٚلہِ چھُ یہِ دیٖندار۔ اگر گرٕ واجنہِ دوٚپ، یہِ چھُ واز خان، یہِ چھُ خطیٖب، یہِ چھُ عالم ونان پننِس پانس، یہِ ہسا چھُ زانن وول ونان پننِس پانس، مگر أمِس نہ سا چھِ مےٚ سۭتۍ اخلاق ٹھیٖک کینٛہہ۔ اسلام چھُس دپان، ژٕ چھُکھ نہٕ تیٚلہِ بااخلاق۔ بااخلاق چھُکھ تیٚلہِ، ییٚلہِ خاندارِنۍ دی گوٲہی، آ، یہِ چھُ مےٚ گرچن کامٮ۪ن منٛز سادان، آ، یہِ چھُ مےٚ بستر ترٛاونس منٛز سادان، آ، یہِ چھُ مےٚ بتہٕ رننس منٛز سادان، یہِ چھُ مےٚ لِونس تہٕ ڈُونس منٛز سادان۔ کیازِ گرچن کامٮ۪ن منٛز اوس سادن چانٮ۪ن تہٕ میانٮ۪ن ماجن محمد رسول اللہ صلی اللہ علیہ۔ کینٛہہ منٹ ما گژھن نمازِ، مےٚ کٔرزیو معاف، یُتھ نہٕ تُہۍ ہتک گژھِوٕ، تتھ پٮ۪ٹھ پرو نماز تہٕ نیرو۔ کینٛہہ منٹ گژھن تاخیر، کیازِ آز آو گۄڈنِکہِ لٹہِ موقعہٕ یتھ بستی منٛز، اس لیے نِمہٕ بہٕ کینٛہہ منٹ علاوٕ۔ تۄہہِ ما گژھِ مشکل؟ مےٚ کٔرزیو معاف۔ فرماوان محمد رسول اللہ صلی اللہ علیہ وسلم، ژٕ چھُکھ تیٚلہِ بااخلاق ییٚلہِ پننہِ خاندارنہِ سۭتۍ رُت آسکھ، یوٗتاہ رُت اوس خاندارنٮ۪ن سۭتۍ محمد رسول اللہ صلی اللہ علیہ وسلم۔ اکھ واقعہ ونہو۔ عائشہ فرماوان، بہٕ چھَس اِندر کتان، بہٕ چھَس اِندرس وڑا وڑا دِوان۔ بیٚیہِ طرفہٕ چھِ پننِس کھۄربانہِ مُبارکس ٹیب دِوان محمد رسول اللہ۔ اللہ اکبر، کیٛاہ منظر آسہِ۔ یہِ چھُ جمالِ مصطفیٰ وٲلۍ اوٚنمُت مولانا صادق سیالکوٹی صٲبن۔ سٲری پٔرِو رحمت اللہ، جمالِ مصطفیٰ وٲلۍ۔ اکہِ طرفہٕ چھِ اِندر کتان کس؟ عائشہ۔ بیٚیہِ طرفہٕ چھِ پننِس کھۄربانہِ مُبارکس شیران، ٹیب دِوان محمد رسول اللہ۔ حجرے مُبارکس منٛز کیٛاہ منظر آسہِ؟ اللہ اکبر، اللہ اکبر۔ دپان، بہٕ چھَس اِندرس وڑا وڑا دِوان، اوے مُبارکس کُن تہِ چھَس نظرا نظرا دِوان۔ یِم چھِ پننِس کھۄربانہِ مُبارکس ٹیب دِوان۔ أتھۍ منٛز چمکیو جبیٖنہِ مُبارکس پٮ۪ٹھ عرقِ مُبارک محمد رسول اللہ صلی اللہ علیہ وسلم۔ زن چمکیو میون حجرے مُبارک۔ ییٚلہِ عرقِ مُبارک گوٚو نمودار جبیٖنہِ مُبارکس پٮ۪ٹھ جناب محمد رسول اللہ، بہٕ چھَس یہِ وٕچھنہٕ پتہٕ پنٕنۍ چشمانہِ مُبارک نم دِوان پیش کٔرِتھ۔ مےٚ ہیوٚتُن چشمو اوٚش وسُن۔ کٔمِس؟ عائشہ۔ مےٚ کُن ترٛٲوٕکھ نظرِ مُبارک، عائشہ ودان کیٛازِ چھَکھ؟ دوٚپُن، کِہیٖنۍ نہ حض، یہِ چھُم خوشی ہُنٛد اوٚش یا رسول اللہ، یہِ چھُم خوشی ہُنٛد اوٚش۔ فرموس، کیٛاہ دٔلیٖل؟ دوٚپُن، یاد پیوٚم ابو کبیر ہزلی، دورِ جاہلیتُک شٲعر یا رسول اللہ۔ صلی اللہ علیہ وسلم۔ فرموس، کیٛاہ دٔلیٖل؟ تُہۍ چھِو پنُن کھۄربانہِ مُبارک شیران، بہٕ ٲسٕس أنٛدرس وڑا وڑا دِوان، جبیٖنِ مُبارکس پٮ۪ٹھ گوٚو عرقِ مُبارک نمودار، تُہنٛز شکلِ مُبارک، صوٗرتِ مُبارک چمکے زیادٕ پہم۔ اوے ووٚتھُم اوٚش تہٕ یاد پیوم ابو کبیر ہزلی، دورِ جاہلیتُک شٲعر۔ تٔمۍ چھِ پننِس یارس کٔرمٕتۍ تعریٖف، اگر سُہ زِندٕ آسہِ ہے تہٕ نظر تُلہِ ہے تُہنٛدِس رویہِ مُبارکس، یارس گژھِ ہے نہٕ تعریٖف کرٕنۍ مشربٕے، سُہ کرِ ہے تُہنٛدِس رویہِ مُبارکس تعریٖف، یا رسول اللہ صلی اللہ علیہ وسلم۔ فرموس، تٔمۍ کیٛاہ ووٚنمُت؟ تٔمۍ ووٚن عربی پٲٹھۍ، دوٚپنس، إذا نظرت إلى آسرة وجهه برقت كبرق العارض المتهلل۔ معنی گوٚو، ییٚلہِ بہٕ یارٕ سٕنٛدِس رویَس کُن چھُس نظر ترٛاوان، مےٚ چھُ باسان زوٗن چھِ زَن اَمے رویہِ منٛز نیران۔ مےٚ حظ باسان زوٗنہِ چھَنہٕ تیٖژ چمک، ییٖژاہ تُہنٛدِس رویہِ مُبارکس چمک کٔرمٕژ عطا پروردگارن، یا رسول اللہ صلی اللہ علیہ۔ فرموس، عائشہ، خۄش کوٚرتھس، خۄش کٔرنی پروردگار۔ عائشہ، خۄش کوٚرتھس، خۄش کٔرنی پروردگار۔ میانیو اُمت چو کوریو خاندار کٔرزن خۄش، میانیو اُمت چو ہمشیرو خاندار کٔرزن خۄش۔ ییٚلے کٲنٛسہِ ہٕنٛدِس ڈٮ۪کس آیکھ مڑنہٕ، ییٚلہِ کٲنٛسہِ ہٕنٛز خاندارِنۍ بنییکھ، وۄنۍ تھٲیزن خاندار ہمیشہِ خۄشُک حرم، وۄنۍ کٔرزن نہٕ خاندار تنگ۔ کالہٕ اکھ چیٖز، صُبحن بیٛاکھ چیٖز۔ وُنہِ چھِ آسان نکاح کرنے تہٕ دپان چھِیَس، بہٕ نیرے بیوٚن، مےٚ چھے نہٕ چٲنِس مٲلِس ماجہِ سۭتۍ برابر دے۔ واریاہو کوریو چھِ پنٕنۍ خاندار زہر کھٮ۪نس واتنٲومٕتۍ۔ چھِکھا؟ چھِکھا؟ واریاہو کوریو۔ یِمو کالہٕ کوٚر نکاح، صُبحن چھِ دپان خاندارس، مےٚ چھُنہٕ چٲنِس مٲلِس ماجہِ سۭتۍ برابر دے۔ نہ، نہ، پانہٕ ؤنۍ کٔرزیو زندگی خوشی سان بسر۔ ژٕ کٔرزن پنُن خاندار رٲضۍ، ژٕ کٔرزن پنُن خاندار کوٗتاہ رٲضۍ؟ أمِس چھُے 5 بجہِ ٹایم یِنُک واپس۔ یہِ چھُ 5 بجہِ یِوان آفسہٕ پٮ۪ٹھ، دُکان پٮ۪ٹھ، یا میٲنۍ پٲٹھۍ آسہِ موٚزوٗر، بہٕ تہِ چھُس نا موٚزوٗر، 6 بجہِ یِوان واپس۔ یکدم نیٖرزِس استقبالس براندس تام۔ کوٚتامتھ؟ استقبالس نیٖرزِ، اورٕ چھُ خاندار یِنہٕ وول۔ تِتھ پٲٹھۍ ییٖزٮ۪س پیش، فرماوان محمد رسول اللہ صلی اللہ، إذا نظر إليها تسره۔ ییٚلہِ خاندار تھٔکِتھ یی اورٕ دُکان پٮ۪ٹھ، ییٚلہِ خاندار مٔزوٗرۍ دۄہ کٔرِتھ تھٔکِتھ یی، مگر ییٚلہِ چٲنِس رویس کُن پیٚیَس نظرا، أمِس گژھِ سٲرٕے تھکاوٹ گژھٕنۍ دوٗر، یہِ گژھِ کرُن تبسم ژےٚ وٕچھِتھ، أمِس گژھِ بیٚیہِ گژھُن پنُن پان خۄشُک حرم۔ نتہٕ اگر تِژھ ٲس، یہِ چھُ بِچور 10 گز برونٛٹھٕے أمِس تھر وسان، خبر أنٛدرٕ کنہِ چونچہِ وسیا، خبر أنٛدرٕ کنہِ بانہٕ وسیا، أنٛدرٕ کنہِ کرٛوٚس وسیا، کیٛاہ وسیا، اللہ تعالیٰ بہتر۔ یہِ گٔے نہٕ رٕژ خاندارِنۍ کینٛہہ۔ خاندار کٔرزن خۄش، نمبر 1۔ نمبر 2، إذا أمر، ییٚلہِ خاندار حُکم کری، تٔمۍ سٕنٛدِس حُکمس ادل بدل کٔرزِ نہٕ۔ اطاعت و فرما بردٲری کٔرزٮ۪س، بیٚیہِ کٔرزِ أمۍ سٕنٛدِ غیر موجوٗدگی منٛز أمۍ سٕنٛدِس مالس تہِ رٲچھ، أمۍ سٕنٛدِس عزتس تہِ رٲچھ۔ فرماوان چھِ، یہِ چھے رٕژن خواتیٖنن ہٕنٛدۍ خصائل تہٕ اوصاف۔ پتہٕ چھُو تۄہہِ دۄشوٕنی ونان تہٕ أتھۍ سۭتۍ کرو اختتام۔ يا أيها الذين آمنوا اتقوا الله وقولوا قولا سديدا۔ کورِ مالیو، گوٚبرٕ مالیو، رشتہٕ جوڑنہٕ وِزِ چھو پانہٕ ؤنۍ کٔرمٕژ کمٹمنٹ، ایگریمنٹ، قول و قرار، عہد و پیمان۔ دوٚپمُت چھُوکھ نہ ہٮ۪مَے، نہ ہٮ۪مَے، بیٚیہِ ؤنِو، نہ ہٮ۪مَے، نہ دِمَے۔ یہِ تھٲیزیو برابر۔ کیٛازِ نکاحس چھُو زٕے خرچہٕ۔ نکاحس کٔژ خرچہٕ؟ اکھ وٹھل، بیٚیہِ مہر۔ اکھ وٹھل، دۄشوے خرچہٕ کٔمِس؟ گوٚبرٕ مٲلِس۔ کورِ مٲلِس نہٕ کٕہٕنۍ خرچہٕ۔ یُتھ نہٕ کورِ مٲلِس پتہٕ رٔتی آسہِ، کورِ ہٕنٛدِ ذٔریعہٕ یہِ مطالبہٕ، تِم نہ حظ چھِ مےٚ دِوان ابا جان سُکھٕے۔ تِم چھِ مےٚ کل تہِ ٹارچر کران، صُبحن تہِ ٹارچر کران۔ دپان چھِم، شِکس لدن ہٕنٛدۍ چھکھ، ژےٚ کیٛاہ اوٚنُتھ؟ واریاہ چھِ پران مسجدن منٛز نکاح، مایکن پٮ۪ٹھ نکاح، رۄخصتی وِزِ دیندٲری ہاوان، بڑٕ دیندٲری۔ أتھۍ چھِ ونان کٲشِرۍ حرام۔ بتہٕ پھوٚل نہٕ، بس چایہِ کپ، بیٚیہِ گژھِ گِردہ وِردہ سِمپل آسُن۔ پتہٕ ییٚلہِ رٮ۪تھ کھنٛڈ گُزران، پتہٕ أمِس کورِ ٹارچر کران، کتہِ چھی سۄن، کتہِ چھی پلو، کتہِ چھی بیڈ، کتہِ چھی LCD، کتہِ چھی زامن تحفہٕ، درُین تحفہٕ، ہشہِ کانٛٹ کتہِ چھی، ہُہ کانٛٹ کتہِ چھی؟ نتہٕ ٲسۍ یتھ کمٕے کانٛٹہٕ کٔشیٖرِ، وۄنۍ دِتِس اَسہِ خانٛدرس پٮ۪ٹھ بیٚیہِ زٕ کانٛٹہٕ، ہشہِ کانٛٹ گوٚو الگ، نۄشہِ کانٛٹ گوٚو الگ۔ فرماوان، یہِ پانہٕ ؤنۍ قول و قرار چھُ کوٚرمُت، یہِ کٔرۍزیو برابر۔ ییٚلہِ تُہۍ پنُن عہد و پیمان کٔرِو برابر، یہِ ییٚتہِ ووٚنوٕ، یی گژھِ آسُن۔ أتھۍ چھِ ونان ایمان۔ یپٲرۍ یہِ ووٚنوٕ، تی گژھِ آسُن۔ نتہٕ اگر رٹُن چھُ، تیٚلہِ ؤنۍزِہوس گۄڈَے، تیٚلہِ کر تیُتھُے انتظام۔ کُس؟ کورِ مول۔ بہٕ چھُس نہٕ تۄہہِ ونان، بہٕ چھُس جنرل ونان، بہٕ چھُس ونان سوسایٹی۔ ہتا گوٚبرٕ مالیو، اتہِ ہسا چھُو تُہۍ اتحاد اہل حدیثن تہن پھین رٹنس منٛز۔ اتہِ چھِ سٲری أسۍ دۄشوے اتھٕ داران۔ چھِنا داران؟ حنفی تہِ تہٕ اہل حدیث تہِ۔ نہ، اگر رٹُن چھُ، تیٚلہِ ؤنۍزِہوس برونٛٹھٕے۔ نتہٕ چھُ اسلام دپان، قولوا قولا، سیوٚد تہٕ صاف کتھ ؤنۍزٮ۪س۔ دٔپۍزٮ۪س، مےٚ چھُنہٕ اسلامن دوٚپمُت کورِ مٲلۍ سٕنٛدِ گرِ نہ رٹُن، نہ ہیوٚن۔ کیازِ؟ اسلامن چھُنہٕ کورِ مٲلِس بوج ترٛوومُت۔ یہِ چھُ دِوان پننہِ جسمُک ٹُکرٕ، 50 ؤرین رچھان پوشو پیٚٹھی یوت کورِ، پتہٕ چھُ دِوان أکِس اجنبی لڑکس، امہِ کھۄتہٕ کیٛاہ دِیس؟ یہِ چھُ دِوان جگرُک ٹُکرٕ۔ مےٚ کتہِ اوس فکرِ تران لۄکچارس؟ ییٚلہِ کورِ چھِ کران، ییٚلہِ حض کورِ نکاح کران، پتہٕ ییٚلہِ رۄخصتی گژھان، یہِ مول کیازِ امہِ ساتہٕ اوٚش ہاران، یہِ بوے کیازِ امہِ ساتہٕ اوٚش ہاران؟ پتہٕ ییٚلہِ مےٚ تہِ کوٗر زاے، پتہٕ ییٚلہِ بہٕ تہِ بالغ گوس، وۄنۍ ییٚلہِ مےٚ تہِ شعوٗر آو، وۄنۍ توٚر مےٚ فکرِ بالغ گژھنہٕ پتہٕ، یہِ چھُ کورِ مول آسان ونان، بوے آسان ونان، پِتر آسان ونان، مام آسان ونان، اسہِ رٔچھِ 50، 27، 24 ؤرین پوشو پیٚٹھۍ۔ وۄنۍ گوٚژھُس قدردان، کیازِ یہِ چھُ سُہ موقعہٕ ییٚمہِ ساتہٕ فاطمہ آیہِ حضرت علی سٕنٛدِس نکاحس منٛز، ییٚلہِ رۄخصتی ہُنٛد وقت ووت، امہِ ساتہٕ ٲسۍ چشمانِ مبارک نرم، محمد رسول اللہ صلی اللہ علیہ وسلم۔ رۄب دپان، برابر کٔرۍزیو پنُن وعدٕ، یصلح لکم اعمالکم، اعمالن تہِ کرہو اصلاح، ویغفر لکم ذنوبکم، گۄنہن تہِ کرہو مغفرت، ومن یطع اللہ ورسولہ فقد فاز فوزا عظیما۔ یُس اطاعت کرِ رۄبس بیٚیہِ تس سٕنٛدِس رسول صلی اللہ علیہ وسلمس، تٔمِس دی بٔڑ کامیٲبی رۄب۔ رۄبا یتھ نکاحس کر کامیٲبی عطا، یِمن کر مودت عطا، محبت عطا، خیر و بلٲیی عطا۔ پروردگارا، ییٚمہِ گامہٕ کٮ۪ن بیمارن شفا، ییٚمہِ علاقہٕ کٮ۪ن مومنن تہٕ مومناتن مغفرت۔ پروردگارا، قرض دارن ہٕنٛدِس قرضس نکھوت۔ پروردگارا، یِمن دۄشوٕنی خاندانن کر محبتٕکۍ لمحات عطا، خۄشحٲلی ہٕنٛدۍ لمحات عطا، کامیٲبی تہٕ کامرٲنی ہٕنٛدۍ لمحات عطا۔ ہسپتالن منٛز یِم بیمار، میانہِ أمِس بچی سان ذاکر صٲبٕنۍ بچی، تُہنٛدٮ۪ن بچین، میانٮ۪ن بچین، تُہنٛدٮ۪ن بیمارن، میانٮ۪ن بیمارن سان کٔرِن عالمہٕ کٮ۪ن بیمارن شفایہِ کاملہ، شفایہِ عاجلہ۔ پروردگارا، سانٮ۪ن امواتن کر مغفرت۔ پروردگارا، بے روزگارن کر رُت روزگار عطا۔ پروردگارا، سانہِ کورِ کرُکھ عبدل آباد، سٲنۍ نیٚچی کرُکھ عبدل آباد۔ عیال بارن کر پنٕنۍ یٲری، نٔرِ مزوٗرن کر پنٕنۍ یٲری، تاجر پیشن کر پنٕنۍ یٲری، مُلٲزِم پیشن کر پنٕنۍ یٲری، زمیٖندارن نانگارن کر پنٕنۍ یٲری۔ مےٚ چھُ دٔچھِنۍ کھووُر پنٕنۍ عزیز شفیع، یِم للہ تہٕ فی اللہ أسۍ پانہٕ ؤنۍ محبت کران، تِم مےٚ سۭتۍ، بہٕ تِمن سۭتۍ۔ پروردگارا، یہِ محبت کر پننہِ دربار قبول۔ امِچ خوشخبری یتھ ژےٚ حدیثن منٛز چھتھ بوزنٲومٕژ، سۄ بشارت کر اسہِ دۄشوٕنی عطا۔ یہِ گام کرُن، یہِ علاقہٕ کرُن عبدل آباد، توحید و سنت سۭتۍ کرُکھ عبدل آباد، اخوت سۭتۍ کرُکھ عبدل آباد۔ یہِ مسجد تہٕ باقٕے مسجد بناون والٮ۪ن ہٕنٛدۍ خانہٕ کر آباد۔ پروردگارا، یِم زانہوکھ تِمن کر آبٲدی عطا، یِم نہٕ زانہوکھ تِمن کر آبٲدی عطا۔ بزرگن ہٕنٛز بزرگی تھاو سلامتی منٛز، جوانن ہٕنٛز جوٲنی تھاو سلامتی منٛز، بے اولادن کر اولاد صالح عطا۔ اسہِ چھِ سوٗزمٕتۍ تِم بناوُکھ نیک تہٕ پرہیزگار۔ یتھ نکاحس کر خیر و برکتٕکۍ لمحات عطا، خوشحٲلی ہٕنٛدۍ لمحات عطا، کامیٲبی تہٕ کامرٲنی ہٕنٛدۍ لمحات عطا۔ وآخر دعوانا ان الحمد للہ رب العالمین۔ العالمین۔ گزٲرِش کرو علی محمد ڈار صٲب ولد محمد سلطان ڈار صٲب، ساکنے للی پورہ، ملک پورہ، اسلام آباد۔ رب سٕنٛدِ یژھنہٕ سۭتۍ، نبی اکرم صلی اللہ علیہ وسلم سٕنٛدِ طریقۂ مقدس سۭتۍ چھِ أسۍ شازیہ بلال سُنٛد نفس، ظہور احمد میر ولد غلام احمد میر، ساکنے بیہامہ، قاضی گنڈ، کشمیر سٕنٛدِس زوجیتس اندر، نفسس اندر بعوض مہر بصورت نقد و زیورات 3,92,000 رۄپیہِ بخشان۔ تُہۍ چھِوا پننہِ وکالت سۭتۍ تہٕ شاہدن ہٕنٛز شہادت سۭتۍ شازیہ بلال سُنٛد نفس ظہور احمد میر صٲبنِس نفسس اندر بعوض مہر مذکورہ بخشان؟ تُہۍ چھِوا بخشان؟ تُہۍ چھِوا بخشان؟ الحمدللہ۔ یِم تۄہہِ سۭتۍ زٕ گواہ، کامران بلال صٲب، عمران بلال صٲب۔ تُہۍ چھِو گوٚبرۍ میٲنۍ گواہ؟ تُہۍ چھِو گواہ؟ تُہۍ چھِو گواہ؟ الحمدللہ۔ تھٲیِو تشریف۔ وۄنۍ کرو گزٲرِش محمد اسماعیل میر صٲب ولد غلام محمد میر صٲب، ساکنے بیہامہ، قاضی گنڈ۔ رب سٕنٛدِ یژھنہٕ سۭتۍ، تُہۍ چھِوا؟ رب سٕنٛدِ یژھنہٕ سۭتۍ، نبی اکرم صلی اللہ علیہ وسلم سٕنٛدِ طریقۂ مقدس سۭتۍ، وکیل محترم سٕنٛدِ وکالت سۭتۍ، شاہدین ہٕنٛز شہادت سۭتۍ تہٕ باقی مسلمان حاضری اندر چھِ أسۍ شازیہ بلال سُنٛد نفس ظہور احمد میر صٲبنِس نفسس اندر بعوض مہر مذکورہ بخشان۔ تُہۍ چھِوا پننہِ وکالت سۭتۍ تہٕ شاہدین ہٕنٛز شہادت سۭتۍ شازیہ بلال سُنٛد نفس ظہور احمد میر صٲبنہِ زوجیت خٲطرٕ بعوض مہر مذکورہ قبول کران؟ تُہۍ چھِوا قبول کران؟ تُہۍ چھِوا قبول کران؟ الحمدللہ۔ یِم تۄہہِ سۭتۍ زٕ گواہ، عبدالرشید بٹ صٲب تہٕ منظور احمد بٹ صٲب، تُہۍ چھِو حظ یتھ نکاحس گواہ؟ تُہۍ چھِو حظ گواہ؟ تُہۍ چھِو حظ گواہ؟ الحمدللہ، الحمدللہ رب العالمین، والعاقبۃ للمتقین، والصلاۃ والسلام علی سید الانبیاء والمرسلین، نبینا محمد وآلہ وصحبہ ومن تبعهم بإحسان إلى يوم الدين. ربنا تقبل منا إنك أنت السميع العليم وتب علينا إنك أنت التواب الرحيم. وصلى الله على النبي وعلى آله وصحبه أجمعين. بہٕ چھُس انتظامیہ ہُک امام محترم سُنٛد تہٕ تمام ممبران تہٕ مصلینن ہُنٛد مشکور ممنون، یِمو ییٚتھنس یتھ مجلس نکاحس جاے دِتھ پننہِ دین پسند آسنُک ثبوت کوٚر پیش۔ رب کٔرنو اَمِچ خیر و برکت دنیا و آخرتس اندر عطا۔ السلام علیکم۔